السلام علیکم ورحمۃ اللہ وبرکاتہ. وعلیکم السلام ورحمۃ اللہ وبرکاتہ. الحمدللہ تمام تعریف ثنا تس وحدہ لا شریک ربس کنت یم سندس دشت قدرتس مز پور کائنات نظام. درود و سلام ورسن کائنات کس رہبرس تو رہنماس نبی رحمت صلی اللہ علیہ وسلم تو آل نبیس پہ صلوات بلند آواز نبیس تو آل بہت گۄڈنِچی لٹہِ زندگی مز یِتھِس پروگرامس مز گوٚمُت ییٚتہِ اہل بیتن ہٕنٛز عظمت فضیلت تہٕ شان یمن لُکن ہٕنٛدٮ۪ن دلن مز چھےٚ الحمدللہ. اور آز چھُ میانہِ طرفہٕ چھُ تۄہہِ سارنٕے مومِن برادری مولا حسین علیہ السلام سٕنٛدِ ولادتُک مبارک. حسینیت کردار گژھِ اَسہِ رب العالمیٖن سانٮ۪ن زندگین مز انُن. یِم مجلس تۄہہِ چھو یِم مجلس تُہۍ کران چھُو کہ اگر نہٕ مےٚ چھُ باسان رب العالمیٖن بہتر زانان. بہٕ چھُس وٕچھان ییٚلہِ بہٕ تُہنٛزِ برادری کُن وٕچھان چھُس تہٕ مےٚ چھُ باسان کہ اگر یہِ برادری کم آسہِ یعنی کہ ییٚمیُک آسہِ نہٕ یوٗت بول بالا تہٕ مےٚ باسان اہل بیتن ہٕنٛز عظمت فضیلت تہٕ شان آسہِ نہٕ سانٮ۪ن دلن منٛز کِہیٖنۍ. کہ یِتھ پٲٹھۍ تُہۍ داد چھُو تِمن لُکن دِوان یِمن اہل بیتُک محبت تہٕ عظمت چھُ بٔرِتھ پتہٕ تِمن شابٲشی چھُ دِوان تِمن حوصلہٕ افضٲیی چھُ دِوان تمہِ خٲطرٕ ٲسنو تۄہہِ مُبارک. حسینی علیہ السلام سُنٛد کردار گژھو اَسہِ سٲنِس روٗمس منٛز گژھِ مولا حسین علیہ السلام سُنٛد محبت تہٕ عظمت آسٕنۍ. اور تُہۍ چھُو دعوا کران دعواہس چھو تۄہہِ پتہٕ کَنۍ دٔلیٖل کہ دعواہس دٔلیٖل یہِ کہ یُس تُہۍ امام حسین علیہ السلام سٕنٛدِس نقشہِ قدمس پٮ۪ٹھ دعوا چھُو کران کہ سانٮ۪ن دلن منٛز چھُ حسینیت سانٮ۪ن دلن منٛز چھُ اہل البیتُک محبت تہٕ عظمت. اور یہ گژھِ یہِ چھُ الحمدللہ واریاہ تعدادس منٛز چھُس وٕچھان بہٕ کہ تُہنٛدیو بٕتھیو پٮ۪ٹھ چھُ یہِ پرٛزلان تہِ. رب العالمیٖن کٔرنو قبوٗل کہ وٕنکٮ۪نس یُس علم چھُ ییٚتٮ۪ن چھِ با علم شخصیت ییٚتٮ۪ن واریاہ بِہِتھ اور تُہۍ تہِ چھُو قرآن حدیث زانن وٲلۍ. تۄہہِ نِشن چھنہٕ مےٚ ہِیِس ادنا انسان سٕنٛز کتھ کرٕنۍ سہل کینٛہہ تہٕ البتہ علمٕکہِ لحاظ نہٕ کینٛہہ عشق یُس آسہِ محبت آسہِ لول آسہِ یہِ چھُ یِوان اظہار کرنہٕ محسوٗس کرنہٕ یہِ چھُنہٕ ہاونہٕ یِوان علمٕکۍ پٲٹھۍ کینٛہہ. علمس چھِ اکھ بُلندی تہٕ اکھ عزت آسان رب العالمیٖنن دیُتمُت علم چھُ یِوان محسوٗس کرنہٕ. البتہ میون دعا چھُ آسان ہر ہمیشہ اگر تُہۍ وٕچھِو کہ یِتھ پٲٹھۍ اَسہِ تقسیٖم چھِ وٕنکٮ۪نس شیعہ چھِ سُنی چھِ بریلی چھِ حنفی چھِ شافی مالکی واریاہ جمٲژ چھِ اَسہِ گٔمٕژ مگر دُشمنی اسلامس نِش چھِ أسۍ اکُے. تِمن نِش نہ چھُ شیعہ نہ چھُ سُنی نہ چھُ مالکی نہ چھُ شافی تِمن نِش چھِ أسۍ اکُے. تِم چھِ اَسہِ سٲری اکی نظرِ وٕچھان. بے شک چھِ أسۍ کُنُے نم تہٕ ماز اَسہِ گژھِ پانہٕ ؤنۍ ماے محبت آسُن. کینٛہہ شر پسند عناصر چھِ سٲنِس سماجس منٛز تِم چھِ پتھ کُن تہِ روٗدۍمٕتۍ وٕنکٮ۪نس تہِ. رب العالمیٖن کٔرِنۍ رحم اَسہِ پٮ۪ٹھ کہ اگر اَسہِ یِہوٚے حالات روٗزِ برونٛٹھ کُن تہِ روزن تِم یِم اَسہِ تقسیٖم چھِ کران. نتہٕ چھُ اَسہِ کعبہٕ کُنُے قبلہٕ کُنُے نبی کُنُے نٮ۪ماز کُنی روزٕ کُنی حج کُنُے زکات کُنُے پرٛٮ۪تھ کانٛہہ خٲرٕچ شرٕچ کتھ چھِ اَسہِ کُنی. اہل بیتن ہُنٛد محبت تہٕ عظمت کُس نہٕ انسان چھُ دُنیاہس منٛز ونان کہ مےٚ نسا چھُنہٕ. البتہ یزیٖدیتس چھُنہٕ اَسہِ أسۍ چھِ حسینیت گژھِ سانٮ۪ن دلن منٛز زندٕ روزٕنۍ. یزیٖدیتس چھُنہٕ اَسہِ انشاءاللہ یزیٖدیتس نہ دیُت کلہٕ کڑنہٕ نہ دِموس کلہٕ کڑنہٕ. تتھ کرو أسۍ سٲری رٔلِتھ مِلِتھ کٲم. تتھ چھےٚ کٲم کرنٕچ تتھ چھےٚ محنت کرنٕچ تتھ چھےٚ کوٗشش کرنٕچ. یِتھ پٲٹھۍ تُہۍ مجلس چھِو کران مُبارک ٲسنو تُہۍ یِتھ پٲٹھۍ مجلس یِتھے پٲٹھۍ چھِ سٲنۍ ضوٚرتھ. سُنی مُسلمانن ہٕنٛز یِتھ پٲٹھۍ ییٚتہِ کینٛہہ ساتھیو برادرو ووٚن کہ انشاءاللہ آسن سٲنۍ پروگرام تہِ یِتھ پٲٹھۍ گژھان. اَسہِ چھےٚ اتحادس پٮ۪ٹھ چھےٚ اَسہِ خاص کر کٲم کرٕنۍ.
سون تعداد سن اکثریت یہ شیعہ مسلمانوں کھت زیادہ تھی چھو سن لکٹ بھائی گھو سنی مسلمان دن ہائت گھو تہ خیرس شرس مز ست تیل سان دلن مز تہ حسینیت اور یہ ون بنا واریاہ چیز تم تم برادری اثرات واتناما ساری ہی آسان کی مگر یہ غمچ کت اخ مصیبت کت کہ ونکس یوتا علم آسن باوجود تیل اہل البیت عظمت فضیلت شان اس پنو زبانوں ست اظہار کران کیا تھی چھنا زانا شیعہ سنی مسلمان ہندین کتابن بخاریس مز وچو مسلمس مز وچو ترمیزی مز وچو ابو داودس مز وچو تھی تلیو کھانا تہ کتاب سنی مسلمان تھی وچو اہل بیتن ہز عظمت شان تو بلندی مولا حسین سند اس کربلاس مز ظلم ستم آو کرنے یمن پہ یا یہندس اعلی عیالس پہ سہ سان کتابن مز درج سان کتابن مز درج مگر افسوس تو شرمندگی ہز کت تمن نشن یم زانن دین زان باوجود تس پردہ تھت پہ کیا تک پردہ تلنچ ضرورت نبی رحمت صلی اللہ علیہ وسلم فرمو اگر اخ شخص سرسی زندگی عبادت کران حتیٰ کہ روزدر تہ سرسی زندگی حتیٰ کہ اسی حالت میں موت بھی آ جائے اللہ کی قسم وہ ہرگز بھی جنت میں نہیں جائے گا اگر اہل البیت کا بغض رائی کے دانے کے برابر بھی اس کے دل میں یہ واریان ہند ون کہ نہ اس تہ بن یزیدیت تہ کھلم کھلا نن یزیدیت چھن ژور تھی وچو یمہ وز حسینیت یمہ وز پنس سماجس مز معاشرس مز حسینیت کت ونان یمہ وز سہ حدیث مبارک ونان اس کائناتک رہبر تو رہنمان فرمو مولا علی علیہ السلام سد امام حسین امام حسن فاطمہ تو زہرا سلام اللہ علیہا ام سندس شانس مزن یم حدیث مبارک سان کتابن مز تمہ وزن گھان اخ مصیبت غم سانس سماجس مز پید مے پتمہ لٹہ گرک ونان میون گرک بہت گرچ کت ونان مے ونان یمہ وز تھی ونان واریاہ میانو ساتھیو میانو دوستو تہ ون کہ اس ایرانچ کت کرک یہ رہبر سز کت کرک خمانی صوب اس خامنائی صوب صدر ایران رہبر ایران یوت یہ رہبر سارنی مسلمان سنی مسلمان تہ رب کعبس پتہ برابر امس سی محبت یہ شیعہ مسلمان سان رومن مز پتمہ لٹہ یم وزن باطل حکومت امس خلاف سارے کنی گمت تو ہیوان رب بچین ایرانس مٹاونچ سازش کرنے امس رہبرس نقصان واتناونچ سازش کریں مے ووت گر بہس پنہ گر ودان میون گرک ونان مے گھر واجین ونان ے کس مودمت یوتا غمگین گھان اس کم چیز کمی سنس گرس مز الحمدللہ مے کنی چیز رب سند فضل ستن کنی چیز ضرورت دنیائی رنگ چھس بہ مطلب مے گوس کن اند گھن واہ واہ مے گوس کھانا فائدہ مے گوس کھانا نفع مے گوس کھانا مے کہین مقصد دنیا مگر مے مقصد آخرتس مزن گوس اس یون یہ فائدہ کہ اہل بیت گھس کن اشارہ کریں مے گناہگارس مے نابکارس کن یہ سون دیوان کہ مے باقی یہ روز یہ محبت یہ عظمت سان دلن مت انشاءاللہ روز تہ یم یور اس سوشل میڈیا آو اس ونکس یم ساتھی یم ونکس کینسن ہند مے ناو تہ روزان یاد البتہ یم بہترین کام کران رب العالمین کرنک عزت تو بلندی عطا قاری صوبن ان یور دعوت دت رب العالمین کرنس علمس مز ہریر عمر مز ہریر عزت تو بلندی یم تو یہ مجلس کران یہ اشنو تو مبارک یم مجلس اس سنی بائن مز کرنچ تہ زیادہ ضرورت سان دلن مز گژھِ حسینیت وسن سان دلن مز گژھِ حسینیت ین سون کردار سون معاشرہ گژھِ سون سماج گژھِ حسینیت ست نپ کرن گھو آسن نبر کن تہ با کردار گھو آسن امانت دار گھو آسن حیا دار تیل گئی اس مز حسینیت کردار تو انشاءاللہ رحمان تم مے لبن یتن الحمدللہ رب العالمین کرنو تہ ساری محنت قبول اس پہ کرن رحم اس باطل نظام ونکس
رہبرس خلاف ہاں سٲے کرن رب العالمین کرنک ناکامیاب اور رہبرس کرن پن حفاظت بلندی عزت کرنس عطا اور رب العالمین دین باقین مسلمان یم 55-56 مسلمان ملک تمن دین رب العالمین یہ توفیق کہ سانن ملکن مز تھی رہبر امس رہبرس کن وچھت مولا حسین علیہ السلام تم سن تربیت وچھن تم سن تربیت لبن رب العالمین کرن ہدایت اہل رب کعبہس پتہ چھو اہل بیتن ہند عظمت یہند محبت نش دور روزت چھو کہین حسر کہین حسر اخ انسان راتس دہس عبادت کران بندگی کران رات دہ حج کران عمرہ کران پرت کان عبادت خارج شرچ کام یژھان سہ کریں دور یژھان شر نش روزن خار گوس میانہ زندگی مزن یون کیازکہ بہ بنہا پگہ قیامتس مز روز ہے مے عزت تو بلندی کریم عطا سہ عزت چھو رب کعبہس پتھن بہ چھس یتن ونان یمہ سٹیج سۭتۍ تُہنٛدِ وسالت سۭتۍ چھُسو بہ ونان سُہ عزت میلیو نہٕ ٲخرتُک عزت مقام میلیو نہٕ توٚتانۍ یوٚتانۍ نہٕ اہل بیتن ہُنٛد محبت پننٮ۪ن دلن منٛز پھسٲیِو پننٮ۪ن سماجن منٛز أنِو پننٮ۪ن گرن منٛز أنِو پننِس معاشرس منٛز أنِو اہل بیتن سۭتۍ کٔرِو محبت مولا حسین علیہ السلام سٕنٛز مبارک زندگی چھِ یِہوٚے پیغام دِوان کہ یزیدیت کرو انشاءاللہ أسۍ سٲرٕے دفن حسینیت کرو زندٕ یہِ بساوو پننٮ۪ن دلن منٛز اور انشاءاللہ رحمان ین وول ٹائم آسہِ بہارُک واریاہ بیمار چھِ گرن منٛز تِم چھِ گۄناہ گارس کران کُنہِ ساتہٕ فون واریاہ چھِ مُصیبت لد وٕنکٮ۪نس لال بازرٕ پٮ۪ٹھ تہِ فون کران واریاہ چھِ مٲنزِ اَتھٕ دٲرِتھ کورِ واریاہ چھِ لڑکہٕ مٲلۍ تہِ وٕنکٮ۪نس پریشان حال بچہِ چھِ لڑکہٕ چھِ جوان لڑکہٕ چھِ لیکھِتھ پٔرِتھ بے روزگار بیکار گٔژھِتھ رب العالمین کٲنٛسہِ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز پریشٲنی تہٕ غم رب العالمین کٔرِنۍ اَسہِ یہِ سمن بنٲیِن سون ٲخرتٕچ کامیٲبی تہٕ عزت بنٲیِن یہِ ییٚتٮ۪ن ووٚن بوٗز تتھ پٮ۪ٹھ دِیِن عمل کرنہٕ اہل بیتُک محبت تہٕ عظمت کٔرِنۍ سانٮ۪ن دلن منٛز پٲدٕ سٲنٮ۪ن گرٕ گرٕ چھو یۄس یہِ دعوت چھو تۄہہِ چھو زیادٕ چھو تُہنٛز کٲم یتھ منٛز بنسبت کہ باقین نشن باقین کٔرِنۍ رب العالمین رحمتٕچ نظر تِمن چھِ امہِ رنگہٕ پیمٕژ نِندٕر امہِ رنگہٕ چھُ تِمو آرام تروومُت تِم چھِ تٔتھۍ آرامس منٛز رب العالمین کٔرنکھ بیدار کہ یۄس یہِ اہل بیتٕچ یۄس یہِ دعوت چھو یہِ حقٕچ دعوت یہِ کامیٲبی ہٕنٛز دعوت یہِ عزتٕچ دعوت یہِ بلندی ہٕنٛز دعوت یہِ کٔرِو کوٗشش گرٕ گرٕ در در واتناونٕچ یہِ کِتھ پٲٹھۍ واتنٲیِو ییٚلہِ تُہۍ اخلاق کٔرِو پٲدٕ ییٚلہِ تُہۍ باقین ہٕنٛدِ خٲطرٕ گُنجٲیش کٔرِو پٲدٕ تُہۍ کتھ تہِ فرقس سۭتۍ چھِو کتھ تہِ مسلکس کتھ تہِ جمٲژ سۭتۍ چھِو مگر باقین ہٕنٛدِ خٲطرٕ تہِ کٔرِو کھُلہٕ ذہن پٲدٕ باقین ہٕنٛدِ خٲطرٕ تہِ کٔرِو گُنجٲیش کہ رب العالمین کرِ باقین تہِ ہدایت باقین تہِ دی وات امہِ خٲطرٕ ٲسۍزیو یِمن مجلسن منٛز ودان زارٕ پارٕ رۄبس کران باقین ہٕنٛدِ میانہِ ہدایتہٕ خٲطرٕ چھُ تۄہہِ ودنُک حق کیازِ یہ چھےٚ کٲمٕے تِژھٕے یہ کٲم کرِ رب العالمین کرِ سانٮ۪ن زندگین منٛز انہِ بہار سانٮ۪ن زندگین منٛز انہِ شعوٗر رب العالمین کرِ اہل البیتُک محبت تہٕ عظمت سانٮ۪ن دلن منٛز پٲدٕ رب العالمین کٔرنو قبوٗل رب العالمین کٲشنو سٲرٕے غم تہٕ پریشٲنی بہٕ گۄناہ گار ونہٕ ییٚتٮ۪ن یہِ کتھ حالانکہ یہِ چھِ ریا کٲری گژھان ہُہ تہِ چھُنہٕ انسانس تیوٗتاہ علمی لحاظہٕ تہِ چھُنہٕ واریاہ پستہٕ آسان تہٕ عملی لحاظ تہِ آسان انسان پستہٕ اکھ شخصا اکھ چھُ تٔمِس چھِ ڈار صٲب ونان سُہ اوس ڈار صٲب واٹر ورکس منٛز اوس سُہ کٲم کران سُہ اوس سکوٗٹی پٮ۪ٹھ اکثر یِوان گژھان اپٲرۍ تہٕ مےٚ سۭتۍ اوس کتھا باتھا کران سُہ وُچھ مےٚ اوترٕ خوابس منٛز سُہ وُچھ مےٚ دپان کہ ییٚتہِ ہسا چھِ چٲنۍ کتھ زیادٕ گژھان چون چھُ زبردست پھران ییٚتہِ چون ناو چھُ زیادٕ ہٮ۪وان تتہِ بہٕ ییٚلہِ ہُشار گوس بہٕ چھُس سونٛچان مےٚ کیٛاہ وُچھِ خوابس منٛز ییٚلہِ بہٕ ہُشار گوس کینٛژھس ٹایمس پتہٕ چھُس بہٕ وٕچھان أمِس ڈار صٲبس چھِ 2-2.5 ؤری گٔمٕتۍ گُزریمتِس اگر تُہۍ اہلِ بیتُک محبت تہٕ عظمت پٲدٕ کٔرِو تۄہہِ نِش علم آسہِ تۄہہِ نِش تُہۍ مُجرا ٲسِو کُنہِ سۭتۍ تۄہہِ صلٲحیت آسیو یا نہ آسیو رۄبہِ کعبہس پتہٕ چھُو اہلِ بیتن نزدیٖک اگر تُہۍ تِہُنٛد محبت دلن منٛز بسٲیِو رب العالمین کٔرنو قبوٗل سٲرٕے غم تہٕ پریشٲنی کٲژن اَسہِ کٔرِن پانہٕ ؤنۍ محبت عطا اَسہِ کٔرِن سانٮ۪ن دلن منٛز کٔرِن اہلِ بیتٕچ عظمت عطا رب العالمین کٔرنو رحمتٕچ نظر یہِ ووٚن بوٗز تتھ پٮ۪ٹھ دِیِن عمل کرنُک توفیٖق ییٚمۍ تہِ یتھ منٛز کُنہِ تہِ رنگہٕ
यथ मदद कोर यथ प्रोग्रामस यह करनस कबूल सारी गम तो परेशानी करनस लकट बड़ गुनाह करन माफ यह वनस बोजनस मज आसे मे कह गलती गमत तथ दीजो माफी क्या मोन ज्यादा वद वद तो मंग मंग आसान बहुस ना आलिम क्या बहुस अदना इंसान मोन मंग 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 तो वद वद आसान ज्यादा यमन स्टेजन पे तगान यून क्या अदना इंसान इलम तूता क्या रब्बुल आलमीन करो रहमत नजर कबूल कर काबिलियत न क्या रबस निशन तम बंद बेहतर यमन कबूलियत रब्बुल आलमीन करो कबूल तो रब थन साबित कदम तो इमाम हुसैन अलैहिस्सलाम सुन मोहब्बत तो अजमत त्रयन सनिस दिलस मज मोन अहल अयाल फिदा अमिस पत मोहब्बत कर दिल जान करान तुस काश सनिस समाजस मज यिथै पठन यह रंग यून यह रूप यून रब्बुल आलमीन कर सरसी कामयाबी तो इज्जत अता रहबर सुन पेवान तो पेवान याद माफी दीजो बे वनोस रब्बुल आलमीन करन रहबरस इज्जत तो बुलंदी अता रब्बुल आलमीन करन रहबरस करन रहमत नजर बातिलस करन नियस तो नाबूद जालिमस करन रुसवा जलील करनस पन तह अंदरूनी बेरूनी पन्न तहन हसद गसान पैदा यह गसानी यमिस इज्जत तो बुलंदी कर अता तम सुन गसानी मगर रब्बुल आलमीन हेच अमिस रहबरस यिस काम हेतिन सनी मुल्क तहतिन सारी समन शिया मुल्क तह इंशाअल्लाह बातिलस कर नियस तो नाबूद रब्बुल आलमीन हमारी दर्जगाह करबला करबला हक का सीधा रास्ता करबला करबला शिया सनी भाई भाई शिया सनी भाई भाई इस्लाम जिंदाबाद इस्लाम जिंदाबाद बकर सारनी गुजारिश 1 मिनट यमी करियो नेबर पे कुर्सी करियो कुर्सी नेबर अल्लाहू अकबर रहबर के फरमान पे जान भी कुर्बान है रहबर के फरमान पे जान भी कुर्बान है सैयद के ऐलान पे जान भी कुर्बान है करबला करबला टोल वलियो तु कैमरा वलियो तो अड़ी पर अड़ी या पर ना थे तला जुनी साइज करो थे टूल ये ताला ठीक हां टूल छी वली में अड़ लड़की छी तिमिन या पर वली पॉइंट किना वली बे अगर तो पे थोड़ा बुरा तो पे बुरा बे यमिस मोबाइलस में रहबर सो फोटो आस तुरट मोबाइल कित के मोबाइल ब्राइटनेस तमन सरी तो वली या पर मेहरबानी करियो जहमत तो पे क्या पर सरी वली या पर मोबाइलस में करन सरी रहबर सो फोटो थावना बराए सलामत रहबर मुअज्जम खुशनुद इमाम ज़माना आवाज़ बुलंद सलवात हर उठने वाले तूफान को सरियट रहबर अथ सरित हो इस मोबाइल हर उठने वाले तूफान के रुख को हम मोड़ेंगे अपने रहबर को तन्हा हरगिज नहीं हम छोड़ेंगे लब्बैक खामनाई लब्बैक खामनाई सरी लब्बैक खामनाई लब्बैक खामनाई जान ये हाजिर है अपनी रहबर जो करे इशारा एक
قدم بھی مقصد سے پیچھے ہٹنا نہ گوارا ونی سری جان یہ حاضر ہے اپنی رہبر جو کرے اشارہ ایک قدم بھی مقصد سے پیچھے ہٹنا نہ گوارا ونی سری جان یہ حاضر ہے اپنی رہبر جو کرے اشارہ ایک قدم بھی مقصد سے پیچھے ہٹنا نہ گوارا وارث ہے ہم لوگ ولایت اور امامت کے رہبر کی ہے رہبر اپنی ہمت اور سہارا جس دشمن کے ہاتھ بڑھے ان ہاتھوں کو توڑیں گے جس دشمن کے ہاتھ بڑھے ان ہاتھوں کو توڑیں گے اپنے رہبر کو تنہا ہرگز نہیں ہم چھوڑیں گے لبیک لبیک ہم نائے لبیک سن کے مشرے کی طرف دعا دیجیے آج کے وقت کے یزید کے خلاف ہم کہاں سے یہ سیکھا ہم نے عاشورا ہے فکر رہبر یہ ہے فکر ہماری اس مقصد کو پانے کی برسوں سے سوچ ہماری جام شہادت پیتے ہیں ہم کھو نہیں کھاتے ہیں دشمن سے لڑنے کی رکھتے ہیں ہر دم تیارے فکر رہبر سے اپنی فکروں کو ہم جوڑیں گے اپنے رہبر کو تنہا ہرگز نہ چھوڑیں گے لبیک بہرحال اسی کے ساتھ میں شارٹ دو منٹ مختصراً میں جناب ذیشان صاحب سے شارٹ بائٹ چاہتا ہوں کہ یہ اپنے اظہار خیالات جو ابھی یہ سنیرو پوری دنیا میں بنا مختصراً 1-2 منٹ السلام علیکم تۄہہِ سارنٕے پَیی کہِ وٕنکٮ۪ن چھُ حالات واریاہ نوزُک سارنٕے چھِ گُزٲرِش یِوان کرنہٕ گۄڈٕ کَرو أسۍ دُعا ہر أکِس مُسلمانَس خٲطرٕ اللہ تعالیٰ کٔرِنۍ سارنٕے مُسلمانَن کامیاب یُس تہِ مُسلمان وٕنکٮ۪ن یہوٗدِس خلاف لڑان آسہِ اللہ تعالیٰ کٔرِنۍ تِمن کامیاب یُس تہِ وٕنکٮ۪ن مُسلمان یہوٗدِس خلاف آسہِ جنگ کِس مٲدانَس منٛز کُنسٕے زٔنِس اللہ تعالیٰ کٔرِنۍ تِمن پنٛنُے رحم اللہ تعالیٰ کٔرِنۍ ہر أکِس مُسلمانَس پٮ۪ٹھ رحم تۄہہِ چھو پَیی کہِ وٕنکٮ۪ن چھِ حالات نوزُک اگر أسۍ ایرانٕچ کَتھ کَرو اگر أسۍ شامٕچ کَتھ کَرو یا فلسطیٖنٕچ کَتھ کَرو یا باقٕے مُلک تہِ چھِ مِڈل ایٖسٹَس منٛز ہر أکِس چھُ یژھان یہوٗدی چھِنہ وَنان سُہ ختم کَرُن مطلب یہوٗدی چھِ بٔڑۍ بارٕ منصوٗبہٕ بوٚڑ بارٕ چیٖز چھُ تِمن منصوٗبہٕ کہِ آیت اللہ علی خامنایی صٲب کَرہون شہیٖد ایران گژھِ ختم تہٕ أسۍ ہٮ۪کو پَتہٕ مِڈل ایٖسٹَس منٛز کینٛہہ تہِ کٔرِتھ مگر 65 وُہُر بُزرٕگ اکھ چھُ کُنسٕے زٔنِس وٕنکٮ۪ن یہوٗدِس سۭتۍ لڑان تٔمِس چھُنہٕ وٕنکٮ۪ن کٕہٕنۍ تہِ مُلک اوپنلی ساتھ دِوان کِہیٖنۍ مگر تٔمِس چھُ ساتھ دِوان اللہ تعالیٰ پانے تٔمِس چھُ خۄداے قدمن قدمن پٮ۪ٹھ سۭتۍ اگر آیت اللہ علی خامنایی صٲبنہِ خٲطرٕ اَسہِ زوٗ تہِ پَزِ دیُن اَسہِ مُسلمانن پَزِ سارنٕے تٔمِس خٲطرٕ زوٗ تہِ دیُن چاہے سُہ ییٚتٮ۪ن کَرٕ بہٕ مینشن ضروٗری شِیا تہٕ سُنی تِکیازِ ہر کٲنٛسہِ گوٚژھ سمجھ ترُن کہِ أسۍ سٲنی تہِ چھِ واریاہ زیادٕ حدٕ کھۄتہٕ زیادٕ محبت کران ایرانس تہٕ آیت اللہ علی خامنایی صٲبس سۭتۍ مےٚ باسان بہٕ کرٕ پنٕنۍ کتھ مےٚ چھُنہٕ باسان کہِ شِیَن آسہِ تیوٗتاہ محبت یوٗتاہ مےٚ چھُ بہٕ چھُس نٮ۪ماز پران بہٕ چھُس اگر نٮ۪ماز پران تہِ چھُ مےٚ منٛزٕ یاد پیٚوان کہِ ییٚمہِ ساتہٕ اوترٕ پروٹیسٹ ٲسۍ چلان وۄنۍ گوٚژھ نہٕ راتھ کیُتھ حملہٕ گژھُن وۄنۍ گوٚژھ نہٕ کینٛہہ منصوٗبہٕ گژھٕنۍ یا پننُے نفر گوٚژھ نہٕ کانٛہہ مُنافِق نیرُن یُس آیت اللہ علی خامنایی صٲبس زکھ واتنایہِ اَسہِ تہِ چھُ واریاہ زیادٕ ہمدردی ایرانس سۭتۍ حدٕ کھۄتہٕ زیادٕ بہٕ وَنہٕ بیٚیہِ اکہِ لٹہِ کہِ شِیَہن ہٕنٛدۍ کھۄتہٕ زیادٕ ہمدردی چھِ سٲنۍ اَسہِ تِکیازِ یہ چھُنہٕ اِسلامُک جنگ یہ چھُنہٕ ایرانُک جنگ تہٕ یہوٗدِس جنگ کینٛہہ یہِ چھُ اکھ اِسلامٕچ لڑٲے لڑان وٕنکٮ۪ن آیت اللہ علی خامنایی صٲب یہِ چھِ حق تہٕ بٲطلہٕ سٕنٛز لڑٲے
سارنی گزارش کران یتن وچان اللہ تعالیٰ کرو دعا اللہ تعالیٰ کن کرو ہمیشہ دعا ہمیشہ یم سات تہ نماز ٲسِو پران یم سات تہ ذکرس مز ٲسِو آسان ہمیشہ گوٚژھ دعا کرو مسلمانن خاطر تو خاص کر ونکین آیت اللہ علی خامنائی صٲبس خاطر تکیازِ اسہِ اوس امہِ برونٛٹھ تہِ اکھ لیٖڈر کنگ فیصل سُہ آسوٕ تۄہہِ بوٗزمُت سعودی عربُک اکھ لیٖڈر اوس سُہ تہِ اوس یِتھے کٔنۍ ڈونالڈ تمن دۄہن اوس سُہ ٹرمپ کینٛہہ تمن دۄہن اوس تمن دۄہن ما چھو تۄہہِ یاد کُس اوس شاید جارج بش اوس تمن دۄہن یا یُس تہِ تمہِ ساتہٕ امریکہس اوس تٔمۍ نژُن اوس سُہ برابر جُکووُن پانس بۄن کَنۍ مگر پتہٕ درٛاو تٔمِس پننُے بٲے سُہ نیٚچوٗ مُنافِق تٔمۍ کوٚر سُہ شہیٖد تمے موٗجوٗبن چھُ یاد ٲسۍزیو ہمیشہ تھاوان مُنافِق چھُ ہر کُنہِ دورس منٛز مگر سُہ مُنافِق چھُ نیران لاسٹس اَسے منٛز ہمیشہ گٔژھ کوٗشش کرٕنۍ اللہ تعالیٰ ہس کُن دعا کرُن کہِ اَسہِ گوٚژھ یہِ مُنافِق نِش بچاوُن اگر أسۍ مرو أسۍ گٔژھۍ اسلام کِس ناوس پٮ۪ٹھ سٲری شہیٖد گژھٕنۍ اگر أسۍ شہیٖد گژھو أسۍ گٔژھۍ ظُلم ختم کران شہیٖد گژھٕنۍ باقٕے چھُس سارنٕے گُزٲرِش کران دعا کٔرۍزیو سٲری اگر کانٛہہ غلطی آسہِ گژھان تِکیازِ زیادٕ چھُنہٕ عادت کینٛہہ سٹیجن پٮ۪ٹھ وننُک عادت چھُ گوٚمُت گرے کینٛہہ تہِ غلطی آسہِ گژھان تمہِ خٲطرٕ دیٖزیو معٲفی السلام علیکم بہرحال بہٕ کرٕ ییٚتہِ اکھ کتھ عرض وقت اوس نہٕ کِہیٖنۍ ییٚتٮ۪ن یہِ اتحادُک پیغام چھِ جناب یِم اَسہِ فِک بحثت أسۍ چھِ اُمتِ فِک چھِ کران اہلِ سُنت وابستہٕ سٕنٛدۍ بہرحال یۄس یہِ شاٹ میسیج چھِ أسۍ یژھان یہِ پیغام دیُن أسۍ چھِ وقتُک حُسین ییٚمہِ سٕنٛز أسۍ ولادت آز چھِ مناوان ییٚمہِ کہِ ذٔریعہٕ أسۍ چھِ حمایتس منٛز لبیک ہامنٕے نہ شی نہ سُنی بلکہ یِم غیر مذہب مسلکس سۭتۍ تہِ وابستہٕ ٲسۍ ونان تِم تہِ ٲسۍ ونان لبیک ہامنٕے أسۍ تہِ تُلو پنٕنۍ نعرٕ تھوٚد اتھٕ تھوٚد سٲری ونان لبیک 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 ہامنائی لبیک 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 اللہ حیات من الذلہ حیات من الذلہ حیات من الذلہ والسلام علیکم ورحمۃ اللہ وبرکاتہ اتھے کن میں سٲری یمن اعزازی سنت دن خاطر أسۍ دِمو دعوت یتھے کن روزن جناب سند أنِو سند أسۍ چھِ بڑٕ سارنٕے تُہۍ بِہِو وۄنۍ سٲری پتھر بِہِو تُہۍ سٲری پتھر اَسہِ مۄکلو وۄنۍ پروگرام انشاء اللہ یِمن دِمو یہِ سند اعزازی تہٕ